پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ بیٚیِس أکِس عنوانس پٮ۪ٹھ۔ گرامرٕچ کتھ چھِ أسۍ کران۔ پٔتمِس ویڈیو لیکچرس منٛز کرے أسۍ باوتٕچ کتھ زِ باوُت گوٚو کیٛاہ۔ آز کرو تمی باوتٕکۍ اکہِ قٕسمٕچ أسۍ کتھ۔ چوٗنٛکہِ أسۍ چھِ انگریزی پٲٹھۍ پران، اکھ قٕسم یُس زن ایڈجیکٹِو چھُ، یتھ أسۍ کوانٹِٹیٹِو ناوُن ونان چھِ، یتھ کوانٹِٹی ہاوان چھِ، تتھ چھِ أسۍ کٲشِر پٲٹھۍ گرٛنٛز باوُت ونان۔ گرٛنٛز باوُت چھِ أسۍ ونان کوانٹِٹیٹِو ناونس۔ تہٕ وٕچھو تیٚلہِ یہِ چھِ کیٛاہ آسان دراصل۔ تُہۍ تھٲیِو نظر۔ باوتہٕ چھِ واریاہ قٕسم، یِمو منٛز چھِ گرٛنٛز باوُت تہِ اکھ قٕسم۔ ییٚمہِ ساتہٕ أسۍ باوتہٕ چہِ قٕسمن ہٕنٛز کتھ چھِ کران، اتھ چھِ واریاہ قٕسم تہٕ اکھ قٕسم چھِ اتھ گرٛنٛز باوُت تہِ۔ گرٛنٛز باوُت چھِ چیٖزن یا نفرن ہٕنٛدِ تعدادٕچ وۄکھنے کران۔ یُس زن گرٛنٛز باوُت چھِ آسان، یہِ چھِ ونان تعداد کیٛاہ چھِ، یعنی کۭتیاہ چھِ، اکھ چھا، زٕ چھا، ترٛےٚ چھا، ژور چھا، یہِ ہیٚکہِ واریاہ چھا، کم چھا، زیادٕ چھا۔ گوٚو یتھ منٛز تعدادٕچ کتھ آسہِ یِوان کرنہٕ، تتھ چھِ أسۍ ونان گرٛنٛز باوُت، کوانٹِٹیٹِو ناوُن یتھ أسۍ ونان چھِ انگریزی پٲٹھۍ۔ تہٕ مثال پٲٹھۍ وٕچھتو تُہۍ، مثلاً سٲنِس مکانس چھِ 15 کُٹھۍ۔ اگر أسۍ یِم جملہٕ منٛز یژھو ژارُن زِ اتھ منٛز کُس چھُ گرٛنٛز باوُت، گوٚو 15 یُس زن لیکھنہٕ چھُ آمُت، گوٚو یہِ چھُ اَسہِ تعداد ہاوان، یہِ چھُ کوانٹِٹی ہاوان۔ گوٚو أسۍ ونو 15 چھِ اتھ منٛز، یہِ چھُ گرٛنٛز باوُت۔ محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم افسر۔ گوٚو محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم افسر، یتھ منٛز چھُ ترٛیٚیِم آمُت کوانٹِٹی ہاونہٕ۔ یِم کٔژ افسر چھِ؟ یِم چھِ ترٛےٚ افسر۔ گوٚو یُس ترٛیٚیِم افسر چھُ یہِ محمد اکرم، یہِ ترٛیٚیِم لفظ یُس زن لیکھنہٕ چھُ آمُت، یہِ چھُ اتھ منٛز گرٛنٛز باوُت۔ نوٚو ییر چھُ درٛوٚگ۔ نوٚو ییر چھُ درٛوٚگ۔ درٛوٚگ یُس زن چھُ، یہِ لفظ چھُ اتھ منٛز تعدادٕچ کتھ کران۔ واریاہ شیٖن چھُ گوٚلمُت۔ واریاہ یُس زن یتھ منٛز لفظ چھُ واریاہ آمُت لیکھنہٕ، گوٚو یہِ چھُ اتھ منٛز گرٛنٛز باوُت، یعنی کوانٹِٹیٹِو ناوُن۔ میون بوے چھُ دوٚیمہِ جمٲژ پران۔ میون بوے چھُ دوٚیمہِ جمٲژ پران، یتھ منٛز چھُ دوٚیمہِ یُس زن لیکھنہٕ چھُ آمُت، دوٚیمہِ جمٲژ۔ یہِ دوٚیمہِ چھُ یتھ منٛز ہاوان اسہِ تعداد، یعنی کٔژمہِ جمٲژ چھُ پران، یہِ چھُ دوٚیمہِ جمٲژ پران، گوٚو دوٚیِم جمٲژ چھُ یتھ منٛز، دوٚیِم لفظ یُس زن چھُ، دوٚیِم چھُ یتھ منٛز گرٛنٛز باوُت۔ گوٚو 15 گۄڈٕنِکِس منٛز، دوٚیمِس منٛز ترٛیٚیِم، ترٛیٚیِمِس منٛز درٛوٚگ، ژوٗرمِس منٛز واریاہ، پوٗنٛژمِس منٛز دوٚیمہِ۔ گوٚو یِم سٲری چھِ گرٛنٛز باوٕتۍ۔ بۄنہٕ کَنہِ چھِ، اگر أسۍ یِمو جملو منٛز یژھو ژارُن زِ یِمو جملو منٛز کُس چھُ گرٛنٛز باوُت، تُہۍ ہیٚکِو آرام سان ژٲرِتھ۔ تیٚلہِ ؤنِو، واریاہ لوٗکھ آیہِ۔ یِمو منٛز کُس چھُ؟ بِلکُل، واریاہ چھِ یَتھ منٛز گرٛنٛز باوُت۔ تِمو تُل سٮ۪ٹھاہ بور۔ یَتھ منٛز کُس چھُ تیٚلہِ گرٛنٛز باوُت؟ شاباش، تِمو تُل سٮ۪ٹھاہ بور۔ گوٚو سٮ۪ٹھاہ، کوٗتاہ بور تُلُکھ؟ کم تُلکھا، زیادٕ تُلکھا؟ سٮ۪ٹھاہ تُلُکھ۔ گوٚو سٮ۪ٹھاہ چھِ یَتھ منٛز گرٛنٛز باوُت۔ زٕ پھۄکہٕ بال چھِ 10 رۄپیَن۔ گوٚو یَتھ منٛز چھُ دۄیہِ پھِرِ آمُت زٕ، 10۔ گوٚو زٕ تہٕ 10 چھِ یَتھ منٛز گرٛنٛز باوُت۔ اَسہِ تٲنۍ أنۍ کٔژ تام ژوٗنٛٹھۍ۔ اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ۔ اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ۔ اَسہِ تہِ أنۍ کٔژ تام۔ کٔژ تام چھِ یَتھ منٛز گرٛنٛز، یہِ چھِ تعداد ہاوان۔ کٔژ تام ژوٗنٛٹھۍ۔ اکھ ہفتہٕ لگہِ تور واتنس۔ تور واتنس کوٗتاہ ٹایم لگہِ، کوٗتاہ وق لگہِ؟ اکھ ہفتہٕ۔ گوٚو اکھ ہفتہٕ چھُ یَتھ منٛز ہاوان اَسہِ، یہِ چھِ تعداد ہاوان۔ گوٚو اکھ ہفتہٕ چھُ یَتھ منٛز گرٛنٛز باوُت۔ گوٚو یِتھ پٲٹھۍ آسہِ تۄہہِ سمجھ آمُت زِ انگریزی پٲٹھۍ یَتھ أسۍ کوانٹِٹیٹِو ناوُن وَنان چھِ، یعنی یُس زَن کوانٹِٹی ہاوان چھِ، تَتھ چھِ أسۍ کٲشِر پٲٹھۍ گرٛنٛز باوُت وَنان۔ یہِ چھُ باوتُک اکھ قٕسم، یَتھ أسۍ گرٛنٛز باوُت وَنان چھِ، تہٕ گرٛنٛز باوُت چھِ چیٖزَن یا نفرَن ہٕنٛدِ تعدادٕچ وۄکھنے کران۔ مثال تہِ دِژ مےٚ، مےٚ سمجھو، وۄمید چھِ تۄہہِ آسہِ یہِ سمجھ آمُت اَصٕل پٲٹھۍ زِ گرٛنٛز باوُت کیٛاہ گوٚو۔ أزکِس لیکچرَس منٛز گوٚو یُتُے۔ بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ سپدِ بیٚیہِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔